بہٕ چھُس پھیران، میون صدر صٲب تہٕ میٲنۍ زوما چھِ پھیران۔ واریاہ دُکاندار چھُ دوٗرے اسہِ وٕچھِتھ ژھٮ۪پھ دِوان، پتہٕ دپان مٔہنِوِس، أمِس دٔپۍ زِ ییٚتہِ چھُیی نہٕ سُہ۔ ژےٚ کوٗتاہ چھُ دِوان ؤریَس منٛز؟ چھُ دِوان 1000 یا 5000 رۄپیہِ۔ یہِ تہِ چھُس باسان قیامت، ییٚلہِ أسۍ چھِ وٕچھان یہِ بیٚہوان اسہِ تھی ژوٗرِ، مگر ییٚمِس تہِ ونناوان اپُز۔ کٔمِس؟ سُہ تہِ چھُ 10,000 خٲطرٕ بِچور محتاج، سُہ دپان پتہٕ، دپان ییٚتہِ نہ حض چھُیی مٲلِک۔ سُہ آسان اسے تھی گوٚمُت بیٚیہِ کُنہِ جایہِ، اُکنُے پہمتھ حض بیٚیہِ۔ تٔمِس باسان یِم 10,000، یہِ چھِ میانہِ خٲطرٕ شاید، اللہ بچٲیِن، شہمت۔ یہِ چھَس نہٕ پتہ کینٛہہ، روٗد لوگُن راتھ، 5,000 دُکاندارن گوٚو 2-2 لچھن نۄقصان۔ اگر تِمو ثواب زٲنِتھ تہٕ زکوٰۃ زٲنِتھ آسہِ ہن تِم پنٕنۍ 50,000 دِژمٕتۍ، یِمن 2 لچھن نۄقصان گژھِ ہے نہٕ۔ یہِ چھُ تَمہِ کُے سزا، یہِ چھُ تَمہِ کُے عذاب۔ أسۍ چھِنہٕ تہِ کران یہِ اسہِ اسلام اوس مطالبہٕ۔ سانہِ ذٔریعہٕ گوٚژھ سِکھ بٲیِس میلٕنۍ راحت۔ یہودی اوس خدمت گزار، یِہوٚے پیوٚو بٮ۪مار در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم وُچھ نہٕ دۄن ترٛٮ۪ن دۄہن خدمتس منٛز یِوان، تِمو تُل تلاش۔ ژےٚ اگر نہٕ یی پننہِ گامُک مسجد منٛز رٮ۪تس، ژٕ چھُکھا زانٛہہ وٕچھان سُہ کتہِ چھُ؟ بہٕ چھُسا وٕچھان زانٛہہ؟ وٕچھان چھُ زانٛہہ؟ البتہٕ لٔٹ تھاوہوس تِژھ لٲگِتھ، اللہ تعالیٰ چھُ بہتر۔ أکِس اکھ گٔے أسۍ کھجل خار کرنس منٛز برونٛٹھ برونٛٹھ، مگر راحت واتناونس منٛز چھِنہٕ اسہِ کردار تہٕ گۄفتار۔ فرماوان چھِ، یہِ کتہِ سا چھُ؟ یہِ اوس گوٚبرا یِوان یور، سُہ کتہِ سا چھُ؟ عرض کوٚرُکھ، سُہ حض بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ؤتھِو مع ٹیٖم۔ اگر بہٕ آز ونہٕ ایگزیکٹو باڈی ہٮ۪تھ ؤتھِو سا، پنٕنۍ شورا ؤتھِو سا۔ شورا ممبرس چھُنہٕ صرف بتہٕ یوت کھیوٚن، تٔمِس چھُ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ کانٛہہ ما چھُ بٮ۪مار، بہٕ گژھٕ تٔمِس شامن دوا سُم چھِ سا۔ یِہوٚے گٔیاو شورا ممبر، یِہوٚے گٔیاو مشاورتُک ممبر تہٕ حلقہٕ صدر تہٕ مقٲمی صدر گٔیاو یِہوٚے، یتھ پٮ۪ٹھ نہ اسہِ واریاہ دور چھِ آسان پانہٕ ؤنۍ۔ نہ۔ فرماو، ہے، ؤتھِو سا۔ یہِ چھُ اوسمُت اسہِ سۭتۍ تعلق تھاوان۔ وۄنۍ ہاوو أمِس پنُن گُفتارِ مُبارک، بیٚیہِ ہاووس کردارِ۔ امی کردارن اوٚن کائناتس اندر بدلاو۔ چون تہٕ میون کردار کیٛاہ بدلاو انہِ؟ اتہِ چھِ پننٮ۪ن تۭر ژامژٕ، پننٮ۪ن، پننٮ۪ن۔ اتہِ چھِ خاندارِنۍ غیر محفوظ۔ آز چھِ بیٚنہِ بیٚنہِ نِش غٲر محفوظ۔ کٔشیٖر کٔر پنٕنۍ ہسٹری رقم، ییٚتہِ مٲر بیٚنہِ۔ ہسٹری کیٛاہ بنٲو کٲشِر؟ بیٚنہِ مٲر بیٚنہِ۔ بیٚنہِ نِش چھَنہٕ بیٚنہِ محفوظ۔ آز چھُ کشتواڑُک واقعہٕ، أزۍ کوٚرُکھ سُہ گرفتار۔ 15 دۄہ گٔے نکاحس، خاندارن مٲر خاندارِنۍ۔ تہٕ وُنۍ اوس خضر محمد کران فون، صدر صٲبس آسان امہِ برونٛہہ کوٚرمُت، دوٚپُن، گامٕے وُڈیو۔ وُنۍ اوس کران فون۔ اتہِ چھِ کشتواڑ خاندار ماران خاندارنہِ، یپٲرۍ چھُ اللہ تعالیٰ تمہِ انداز عذاب انان، اکھ گام چھُ فصل ہٮ۪تھ، طبیل ہٮ۪تھ گژھان پانس سۭتۍ۔ یہِ چھُ عذاب۔ اسہِ دیُت نہٕ انسانیتس کِہیٖنۍ سوائے تکلیف۔ میری وجہ سے یہ ہو رہا ہے، آپ کی وجہ سے یہ ہو رہا ہے۔ علاج چھُنہٕ تِم چیٖز یِم تُہۍ تہٕ بہٕ کران چھِ۔ علاج چھِ، وَتُوبُوا إِلَى اللَّهِ جَمِيعًا أَيُّهَ الْمُؤْمِنُونَ لَعَلَّكُمْ تُفْلِحُونَ۔ اے مسلمانو، اجتماعی طور کٔرِو سٲری اعترافِ تقصیر، آدم صٲبُن کردار ہٲیِو۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ ؤتھِو سا، أسۍ گژھو خبرِ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد اوس معموٗل، تِم ییٚلہِ خبرِ گژھن، تِم ٲسۍ بیٚہوان بٮ۪مارس شاندس نِش، شاندس پٮ۪ٹھ۔ پتہٕ ٲسِس تھاوان دٔچھُن دستہِ مُبارک ڈٮ۪کس پٮ۪ٹھ۔ پتہٕ ٲسِس پران ستہِ لٹہِ، أسأل الله العظيم رب العرش العظيم أن يشفيك۔ اے میانہِ رب، ژےٚ نِش چھُ سوال تراوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نِش چھُ پنُن سوال تراوان۔ ژٕے چھُکھ عرشِ مجیدُک رب، ییٚمِس بٮ۪مارس آسی بہٕ خبرِ دعا چھُسی منگان، ییٚمِس کر شفایہِ عاجلہ، شفایہِ۔ گۄڈٕ ٲسِس دِوان ہمت، لا بأس طهور إن شاء۔ ییٚتہِ گٔے مُفتی تہِ سٲری تہٕ ڈاکٹر تہِ سٲری، مےٚ نہٕ پوٚرمُتُے تہٕ بہٕ تہِ وٕچھن نُسخہٕ۔ اوہ، خطرناک بٮ۪مٲرۍ چھِ، ہٮ۪سٕے کٔرزِ۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ وَنان؟ لا بأس طهور إن شاء الله۔ مہ بر گوٚبُر میون بٮ۪مار پٮ۪تھ غم۔ ییٖتِس کالس بٮ۪مار روزکھ، اگر کوتٲہی تہٕ کمزوری آسی گٔمٕژ، گۄناہو نِش کری پاک پروردگار۔ پتہٕ ٲسۍ منگان ستہِ لٹہِ دعا۔ أمِس منٛگُکھ نہٕ دُہٕے یوت کینٛہہ، أمِس دوٚپُکھ، "اسلم یا غلام۔" گوٚبُر میون، وۄنۍ چھُکھ اَسہِ خدمتس منٛز یِوان، کر وۄنۍ گوٚبُر میون اسلام قبوٗل، کر سا گوٚبُر میون کیٛاہ قبوٗل؟ أمِس چھُ مول أتھی، یہوٗدِس حظ، وٕچھ حدیثٕکۍ الفاظ، فنظر إلى أبيه، اَمہِ تَل چھُ محدثینو مسلہٕ کوٚرمُت۔ أمِس ٲس أنٛدٕرۍ کِنۍ أمۍ کردارِ مُبارکن کٔرمٕژ جاے، أمۍ اخلاقِ مُبارکن کٔرمٕژ جاے۔ یہِ اوس دِل گوٚمُت واریاہ برونٛٹھ کران تسلیٖم، اظہار اوس نہٕ اَمہِ موٗجوٗب کران۔ مول اوس تیز، دوٚپُن، مول گوٚژھ نہٕ گژھُن برتباہ، مول گوٚژھ نہٕ گژھُن وایلنٹ، مول گوٚژھ نہٕ کرُن جہالت۔ اَمہِ ساتہٕ تہِ تُجن بٮ۪مار ٲسِتھ پننہِ چشمہٕ مٲلِس کُن۔ دوٚپنس، "ابا، مےٚ وَن خاموش زبٲنۍ منٛز، ژٕ کیٛاہ چھُے ہٮ۪و وَنان؟ دعوت دِنہِ چھُ آمُت بٮ۪مارس خبر ہٮ۪نہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" مٲلِس کھوٗل سیٖنہٕ پروردگارن۔ مٲلۍ ووٚن نیٚچِس، "اطع ابا القاسم، گوٚبُر میون، بہٕ چھُس یہوٗدۍ، مےٚ چھُنہٕ برداشت محمد وننُک صلی اللہ علیہ وسلم، مگر اگر بہٕ روٗدُس محروٗم، ژےٚ چھُسی ونان، ابو القاسم سٕنٛز دعوت کر قبوٗل صلی اللہ علیہ وسلم۔" ییٚلہِ مٲلۍ سُنٛد تہِ اقرار بوٗز أمۍ بٮ۪مارن تہٕ أمۍ پوٚر، "اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔" خوشی خوشی درٛایہِ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ رٮ۪وایتہٕ، اکھ چھِ ابن ماجہ، بیٛاکھ چھُ بخاری۔ ابن ماجہس منٛز چھِ الگ الفاظ، بخاریس منٛز چھِ الگ الفاظ۔ معنی تہِ رلان، مفہوم تہِ رلان، مگر الفاظن منٛز چھُ تھوڑا اورٕ یورٕ، یِم زن کینٛہہ چھِ اضٲفی الفاظ کتھ اندر، ابن ماجہس اندر۔ یِم چھِ وُنہِ صحنس اندرٕے، أنٛدرٕ گٔے ودنٕچ آواز۔ رسول اللہ صلی اللہ علیہ وسلم گٔے یہِ آواز بوزان۔ فرمووُکھ، کیٛاہ دلیٖل؟ أسۍ ہے وُنۍ درٛایہِ خبر ہٮ۪تھ عیادت کٔرِتھ۔ دوٚپُکھ، یُس تۄہہِ کلمہٕ پرنووُ، ییٚمِس خبرِ آیوٕ، تٔمۍ سٕنٛدۍ روحن کوٚر پرواز۔ تٔمۍ سٕنٛدۍ روحن کوٚر، یہِ چھُ تقدیٖر، اتھ کیٛاہ کرو؟ نماز نہٕ پٔرمٕژ زٕہٕے مگر جنتی، روزٕ نہٕ تھامژٕ زٕہٕے مگر، یہِ چھُ تقدیٖر، یہِ چھُ مقدر، اتھ کیٛاہ کرو؟ أسۍ چھِ 60 ؤری، 70 ؤری گُزاران، اَسہِ چھِ 70 ؤرین برابر نماز، مگر أمِس بچس اوس، أمِس لڑکس اوس قسمت یُتھ، أمۍ پوٚر کلمے یوت، روحن کوٚر پرواز۔ نٮ۪برٕ کنہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، تِمو ووٚن، "الحمد للہ الذی انقذہ من النار۔" شکر بنن رب کائنات سٕنٛدِس ذاتِ اقدسس، ییٚمۍ از بیٛاکھ نفس بچو از نارِ جہنم۔ ابن ماجہٕکۍ الفاظ، "انقذہ بی من النار۔" شکر بنن میٲنِس رب العالمینس، ییٚمۍ میانہِ دعوتہٕ سۭتۍ از بیٛاکھ نفس بچو از نارِ جہنم۔ بہٕ اوسُس راتھ تہِ ونان، تۄہہِ تہِ ونہو، چانہِ تہٕ میانہِ نمازِ سۭتۍ چھُنہٕ کانٛہہ بنیومُت مُسلمان۔ چانہِ تہٕ میانہِ حجہِ سۭتۍ چھُنہٕ بنیومُت کانٛہہ۔ مُسلمان چھِ بنان چانیو تہٕ میانیو معاملاتو سۭتۍ۔ أمۍ سٕنٛز ہمسایگی کِژھ چھِ، ییٚمۍ سُنٛد رفتار تہٕ گُفتار کیُتھ چھُ، ییٚمۍ سُنٛد معاملات۔ کِتھ چھِ، ییٚمۍ سٕنٛز ہمسایگی کِژھ چھِ۔